کیٛاہ آے؟ مٲنٛزِ تہٕ لٔر ہسا آے۔ حضور علیہ السلام چھِ مدینس منٛز طعام کران، خوش، جو کی روٹی تناول فرما رہے تھے میرے مصطفیٰ صلی اللہ علیہ وسلم۔ ییٚلہِ وۄنۍ تناول کرنس کُن حضور علیہ الصلوۃ والسلام، حضور علیہ السلام تناول لوگ کرُن، لیکن ماچھ تہٕ لٔر آیہِ، أمۍ لوگ گتھ کرُن، أمۍ لوگ گتھ کرُن پونپرٕ سٕنٛدۍ پٲٹھۍ، یِتھ کٔنۍ پونپُر شمعس گتھ چھُ کران، یِتھے کٔنۍ لوگ أمۍ گتھ کرُن ماچھ تہٕ لٔر۔ أتھۍ ووٚن عارفن، دوٚپُن، پونپریو شمعس کوٚرُتھ گتھ، پان مورُتھ ژےٚ یارس پتھ۔ برونٛٹھٕے رٔٹٕتھ ژےٚ عشقٕنۍ وتھ، دزنس پٔر لگایو۔ یِمے گتھ چھِ کران یہِ ماچھ تہٕ لٔر وضحیٰ رویس رسول خدایس۔ یا وۄنۍ گتھ کران کران گٔے، حضور علیہ السلامو لوگ تناول کرُن، لیکن صحابہ گٔے کھڑا، دوٚپُن، ٹاٹھہِ نبی، یہِ ماچھ تہٕ لٔر گٔژھٕو نہٕ تُہۍ تکلیف واتناوٕنۍ، یہِ گٔژھ نہٕ ایذا واتناوٕنۍ۔ دوٚپُن، صحابیو، یہ تکلیف پہنچانے کے لیے نہیں آئی، یہِ ماچھ تہٕ لٔر ہسا چھِ مےٚ سۭتۍ کلام کران۔ ہاے، ہاے۔ کیٛاہ چھِ کران؟ یہِ ماچھ تہٕ لٔر چھِ مےٚ سۭتۍ کلام کران۔ ہیو میانیو یارو، وۄنۍ بوٗزِو یہِ ماچھ تہٕ لٔر کۄس کلام کیٛاہ چھِ ونان۔ یۄس یہِ تٔنتراے کران چھِ، یۄس یہِ پنٕنۍ أمِس بوٗلۍ چھِ، پنٕنۍ زبان چھِ، یہِ کیٛاہ چھِ وۄنۍ اتھ منٛز ونان؟ اللہ۔ یہِ ماچھ تہٕ لٔر کیٛاہ چھِ ونان؟ دپان، ٹاٹھہِ نبی، زُو حض وندے یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، نہ حض ہوٚچھ ژوٚٹ چھُو تناول کران، مےٚ حض چھُ تھوٚومُت شہد جمع کٔرِتھ ٹاٹھہِ نبی صلی اللہ تعالیٰ علیہ وسلم، نہ حض پنُن اکھ غلام صحابی سوزُن مےٚ سۭتۍ، بہٕ حض دِمہٕ ہا شہد، میانہِ گرٕ منٛز انہِ ہے شہد حٲصِل کٔرِتھ، تٔتھۍ سۭتۍ کٔرِہُس ژوٚٹ تناول یا رسول اللہ۔ کیٛاہ کرِ؟ کتھ سۭتۍ؟ ہاے، ہاے۔ ییٚلہِ وۄنۍ صحابہٕ صٲب گوٚو، ماچھ اوٚنُن حٲصِل کٔرِتھ، حضور علیہ السلام چھُ وۄنۍ تناول کران تہٕ ماچھ تہٕ لٔر آیہِ واپس۔ حضور علیہ السلامو کوٚر وۄنۍ سوال، دوٚپُن، اے ماچھ تہٕ لٔر، چٲنۍ کٲم چھِ گۄلابن پٮ۪ٹھ بِہُن، پوشن پٮ۪ٹھ بِہُن، ژٕ چھکھ یہِ رس چوٗسان، لیکن اتھ چھُ ٹیٚچھر آسان۔ اسہِ ونکھ نہٕ یہِ ٹیٚچھر کمہِ سۭتۍ چھُ اسہِ ختم گژھان، اتھ کمہِ سۭتۍ چھُ یہِ ٹیٚچھر ختم گژھان، یہِ کِتھ کٔنۍ چھُ شہد بنان، ماچھ بنان، لذیذ زد نعمت بنان، شفایاب نعمت بنان۔ لیکن ماچھ تہٕ لٔر واپس جواب دِوان، ٹاٹھہِ نبی صلی اللہ تعالیٰ علیہ وسلم، نہ حض قربان لگوے ٹاٹھہِ نبی صلی اللہ تعالیٰ علیہ وسلم، ٹاٹھہِ نبی زُو حض وندہو یا رسول اللہ، ٹاٹھہِ نبی قربان تُہنٛدِس عظمتس، تُہنٛدِس رفتس تہٕ کمالس تہٕ جمالس پٮ۪ٹھ۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، ییٚلہِ بہٕ یہِ شہد، ییٚلہِ یہِ رس چھس وۄنۍ چوٗسان پننِس، یعنی کہِ پننِس ۂٹِس منٛز چھس جمع کران، پننِس ۂٹِس منٛز چھس جمع کران، لیکن وۄنۍ چھس نیران پننٮ۪ن چھیتن کُن، پننِس گرس کُن، لیکن نیران نیران چھس وۄنۍ رجوع کران تۄہہِ کُن، پتہٕ چھس درود و سلام پیش کران تۄہہِ پٮ۪ٹھ یا رسول اللہ۔ امی درود و سلام کہِ سلامت کہِ طفیل چھُ پروردگار عالمین یہِ ٹیٚچھر اتھ تبدیل کران مُدریرس منٛز، یہِ چھُ شہد بنان از طفیل درود مقدس جناب حضرت محمد عربی۔ پٔروا درود؟ پٔروا؟ مہ گٔژھِو گمراہ، مہ گٔژھِو گمراہ، مہ گٔژھِو گمراہ۔ غلام بنیو رسول خدایس۔ کیٛاہ بنیو؟ کٔمِس؟ حضور علیہ السلامس ٲس، یاد تھاوِ، حضور علیہ السلامس ٲس پۄپھ، أمِس اوس ناو حضرت اُم ایمن۔ کیٛاہ اوس ناو؟ اُم ایمن۔ أمِس کٔر اَکہِ دۄہ تاجدارِ کائناتن دعوت۔ کیٛاہ کٔرہَس؟ وٕچھ حضوٗرن ہٕنٛز عظمت کیٛاہ چھِ۔ تُہۍ چھِو دَپان نبی کیا؟ اب دیکھو، دیکھو میرے نبی کی شان، بچہ بچہ ہے قربان۔ سٲری محبتہٕ سان ؤنِو۔ بہٕ وَنہٕ، دیکھو میرے نبی کی شان۔ تُہۍ کیٛاہ ؤنِو؟ محبتہٕ سان کیٛاہ ؤنِو؟ بچہ بچہ ہے قربان۔ ییٚمِس نبی سٕنٛز شفاعت چھِ ضروٗرت، سُہ تُلہِ اَتھٕ تھوٚد۔ ییٚمِس ضروٗرت چھُ، ییٚمِس وۄنۍ عمل چھو، پننہِ عملہِ پٮ۪ٹھ ییٚمِس دارمدار چھُ، سُہ مہ تُلہِ۔ دیکھو میرے نبی کی شان۔ ہاں، بتہٕ کھٮ۪تھ چھِو تُہۍ آمٕتۍ، یِہوٚے چھُو لول۔ دیکھو میرے نبی کی شان۔ محبت سے بولیے گا، دیکھو میرے حضور کی شان۔ بچہ بچہ ہے قربان۔ لیکن میانہِ عزیز، وۄنۍ بوز عظمت، وۄنۍ بوز رفعت، وۄنۍ بوز کمال، وۄنۍ بوز جمال، وۄنۍ بوز عظمت رسول خدایَن ہٕنٛز صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛز۔ اُمِ ایمن ییٚلہِ وۄنۍ دعوتس چھُ کوٚت یِوان؟ در خدمت جناب حضرت محمد۔ جھونپڑی چھِ، کالچن یُتھُے تناوُل کوٚرُکھ، آرام ترٛووُکھ أکِس کمرس منٛز۔ اُمِ ایمن فرماوان رضی اللہ تعالیٰ عنہا، فرماوان، قسم واللہ، قسم واللہ، مجھے سر درد ہوا، مجھے بخار ہوا اور شدید پیاس لگ گئی۔ مےٚ لٔج ترٛیش، لیکن بٮ۪مار گٔیَس، لیکن دعوتس چھَس گٔمٕژ در دربارِ جناب رسول اکرم۔ کٔمۍ سٕنٛدِس گرس منٛز؟ فرماوان، ییٚلہِ ہسا وۄنۍ بٮ۪مار گٔیَس، شدید ترٛیش لٔج۔ کیٛاہ لٔج؟ ترٛیش ہسا لٔجِم، لیکن انہِ گوٚٹ اوس، ترٛیش چھَس ژھانڈان، اَتہِ اوس بانہٕ ہنا، مےٚ ترٛٲو أتھۍ تھپھ، مےٚ دوٚپ، یہِ چھِ ترٛیش۔ میں نے تناول کر لیا، میں نے پی لیا، میں نے طعام کر لی۔ فرماتی ہے حضرت اُمِ ایمن رضی اللہ تعالیٰ عنہا، فرماتی ہیں کہ قسم واللہ، قسم خدا کی، میں نے کیا کیا، جب مجھے پیاس لگ گئی، پیاس لگ گئی، بخار تھا، میں بیمار تھی، لیکن فرماتی ہے کہ میں نے پانی سمجھ کر پی لیا، لیکن تھا کیا؟ یہِ اوس بولِ مقدس، پیشاب مبارک جناب حضرت محمد عربی۔ کیٛاہ اوس؟ پیشاب کیٛاہ چھُ؟ حرام چھُنا؟ یِتھ کٔنۍ شراب حرام، یِتھ کٔنۍ پیشاب حرام۔ لیکن نبی سُنٛد مقدس پیشاب وٕچھِو وۄنۍ۔ اُمِ ایمن کران بیان، قسم واللہ فرماوان، حضور علیہ السلام یُتھُے وۄنۍ صبح گٔے اتھ کمرس منٛز دٲخل، فدخل رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ییٚلہِ تاجدار مدنی صلی اللہ علیہ وسلم اتھ کمرس منٛز وۄنۍ تشریف اوٚن، کیٛاہ اوٚن؟ ہے لولہٕ ؤنِو، کیٛاہ اوٚنُکھ؟ کٔمۍ اوٚن تشریف؟ رسول خدا۔ لیکن مُخٲطِب گٔے پننہِ پۄپھِ کُن۔ اے اُمِ ایمن رضی اللہ تعالیٰ عنہا، نہ حض یتھ منٛز یہِ میون بولے شریف، بولے دانس منٛز میون بولے شریف اوس، میون پیشاب مقدس اوس، تم نے اس کو کیا کر لیا؟ اُمِ ایمن کیٛاہ فرماوان؟ دپان، ٹاٹھہِ نبی زُو حض ووٚن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، چٲنِس عظمتس، چٲنِس رفتس، چٲنِس مقامس، چٲنِس تھزس تہٕ بزرس، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، میں بیمار ہو گئی، مجھے پیاس شدید لگ گئی، میں نے پانی سمجھ کر پی لیا۔ لیکن حضور کیٛاہ گژھِ وۄنۍ فرماوٕنۍ؟ قے کر لو، گژھِ نہ فرماوٕنۍ؟ ہاں؟ واپس انگل دے اور واپس نکال دے، میرے آقا نے یہ نہیں فرمایا۔ فتبسم، حضور نے مسکرا لیا۔ ہائے ہائے، حضورو کیٛاہ کوٚر؟ تبسم۔ حضور نے مسکرایا۔ جب میرے مصطفیٰ جان رحمت شمع بزم ہدایت نے مسکرایا، مسکرانے کے بعد اب معاملہ کیا ہوا؟ بشارت دی، اے اُمِ ایمن، اے اُمِ ایمن، اُمِ ایمن رضی اللہ تعالیٰ عنہا، وۄنۍ بوز، وۄنۍ بوز، ژٕ تہِ بوز بشارت، تِم تہِ بوزن بشارت، یِم چانہِ پُشتہٕ یِن، نہ تم کبھی پیٹ کے مرض میں مبتلا ہو جاؤ گے، نہ وہ تمہاری ذریت سے، تمہارے پشت سے جو بھی لوگ آئیں گے، نہ کبھی وہ پیٹ کی مرض میں مبتلا ہوں گے۔ یہ عظمت ہے، یہ برکت ہے۔ انہوں نے پیشاب مقدس پیا جناب حضرت محمد عربی۔ کٔمۍ سُنٛد؟ حضوٗرن ہُنٛد۔ ٹایم گوٚو۔ رۄب تھٲینو تُہۍ تہِ سلامت۔ تہٕ اَسہِ تہِ سلامت۔ صلی اللہ علیک یا رسول وسلم علیک۔ اللہ صلی اللہ علیک وسلم۔ محبتہٕ سان پرن، دِلہٕ سان، وسہِ وٲنجہِ۔ دینِ حق پاوان محمد آو، سیوٚز وتھ ہاوان محمد آو۔ اللہ۔ وسلم علیک۔ اخلاق سۭتی بے دیٖنن دیٖن سمجھاوان محمد آو۔ اللہ۔ وسلم۔ یا رسول اللہ، پردٕ تھوٚد تُلِو حض روے، جانہٕ وندٕ ہوے عنبر۔ یس اللہ صلی اللہ وسلم علیک۔ یا حیات النبی حیات چھُ، امتس باعث نجات چھُ۔ نا اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ، یا خلیل اللہ، یا نبی اللہ، یا صفی اللہ، وصلی اللہ علی سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ سٲری پرن بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، ایاک۔